کیازِ ییٚلہِ دجالی واریاہ فِتنہٕ وۄتھان آز وٕچھو کۭتیاہ چھِ فِتنہٕ وۄنۍ چھَنہٕ کَتھٕے یُس دجال مارِ تہِ تہٕ زِندٕ تہِ کَرِ تَمی سو بہٕ دَپہٕ آیو کرامت نہ چھُنہٕ ولایتَس ناو دجال تہِ ہاو کَرِ زِندٕ اسلام علیکم ورحمتہ اللہ وبرکاتہ دوستو یہِ ویٖڈیو چھُ مولانا اویس قادری صٲبُن اَتھ ویٖڈیوَس منٛز چھِ یہِ تِمن غلطین ہٕنٛز ذِکِر کران یِم غلطی أسۍ اَکثر بیشتر کران چھِ ویٖڈیو وٕچھِو گۄڈٕ پٮ۪ٹھ اینڈَس تام بیٚیہِ تہِ یِم چینلہِ پٮ۪ٹھ نٔو چھِ تِم کٔرزیو چینل سبسکرایب تیٚلہِ مانو نہ دجال ولی دند بولرا موتر چھنہٕ کَتھٕے کامبل موتراوُن چھنہٕ کَتھٕے بیمار بُلراوُن چھنہٕ دجال کَرِ مُمتہِ زِندٕ سُہ چھُ دجال دجال ییٚمہِ ساتہٕ پَتہٕ پرٛٮ۪تھ سایڈٕ فِتنہٕ پھولن یہِ کیاہ عمل کَرِ ییٚتہِ چھُنہٕ پَتہٕ کیٚنٛہہ دجال کر اس لیے ژےٚ نہ سا چھے خبرٕے دجال کر یہِ تَمہِ برونٛٹھٕے کر عمل قیامت یِنہٕ برونٛٹھ کر عمل قیامت چھے بوٚڑ مُصیٖبت قیامت چھے بوٚڑ مُصیٖبت یہِ چھے کایناتُک ٲخری دۄہ ییٚمہِ ساتہٕ قیامہِ قیامت سپدِ یہِ چھُے بوٚڑ مُصیٖبت اَمہِ برونٛٹھ کیاہ کر اَمہِ برونٛٹھ کر عمل اَمہِ برونٛٹھ کر عمل اَمہِ برونٛٹھ کر عمل یِم کٔژ چیٖز آیہِ سَتو چیٖزو برونٛٹھ کیاہ کر ژےٚ یِم چھِ زٕ چیٖز یِم کٔژ چیٖز چھِ گوٚو نماز چھِ عمل نماز پَرنَس منٛز کَرٕ بہٕ جلدی چھُنہ کَران وۄٹھ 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 یہِ چھِ تبرانیُک حدیٖث تٕژھ چھِ تھاوان أسۍ عام تٕژھ نہ تٕژھ ییٚمہِ سۭتۍ ہیرِ پایَن أسۍ تٕژھ چھِ کَران گَرِ سۄ چھِ تھاوان أسۍ آنٛگنَس منٛز ہور گیٹَس نِش اَکہِ سایڈٕ دوٗر تَتھ تٕژھِ چھِنہٕ أسۍ دِوان ؤٹِس منٛز تہِ وٕزَس منٛز تہِ جگہ تبرانیُک حدیٖث چھُ یِتھٕے پٲٹھۍ چھِ یِوان یہِ تٕژھ بَناونہٕ یہِ نٮ۪ماز تہٕ لَگان أمِس بٕتھِس اَکھ گوٚو عملہِ منٛز کَرُن جلدی بیٛاکھ گوٚو نہ وٕچھو اَتٮ۪ن کیٛاہ چھُ مُراد جلدی کٔرِو بوٗزِو جلدی کیٛاہ چھُ مُراد نبی لولا کو پَرنو نماز سلام فرمووُکھ نماز کٔرٕکھ اِختِتام رٮ۪وایتَس منٛز آمُت صحابَن ہِنٛزو گَردَنو پٮ۪ٹھ نِوُکھ جلدی تشریٖف رُکے یی نہٕ حُجرِ مُبارکَس منٛز کَتھ منٛز صحابہ رضی اللہ عنہ اجمعین گٔے حیران آقا علیہ الصلوۃ والسلام کیازِ نیوٗ یوٗتاہ جلدی تشریٖف سلامی ٲس فرمووُکھ آقا علیہ الصلوۃ والسلامن سپُد محسوٗس صحابہ گٔے مُضطرب یِمن سپُد اضطراب یِم گٔے حیران حضوٗرو کیازِ نیوٗ جلدی تشریٖف حضوٗر علیہ الصلوۃ والسلامون تشریٖف فرموُکھ صحابن صحابو اصل چھِ کتھ مےٚ آو دِلہِ مُبارکس منٛز مےٚ چھُ گرِ تھوڑا سۄنہٕ رژھا مےٚ چھُ حُجرس منٛز مےٚ آو خیال یُتھُے مےٚ خیال آو یہِ خرچاو سا یہِ سلام پھِرتی نِیَم جلدی اَمہِ موٗجوٗب مےٚ دوٚپ یِنہٕ بہٕ پَتہٕ رٕکہٕ یہِ خرچاو نِش بہٕ کَرٕ نیکی منٛز جلدی بہٕ کَرٕ نیکی منٛز شُش میانہِ زوٗن مےٚ بہٕ اوسے ژےٚ نٔژِتھ ٲدۍ پٮ۪ٹھ ژٕ سَمکھِزِ مےٚ سۭتۍ بہٕ کَرو کَتھ اِنشاء اللہ اَصٕل پٲٹھۍ أڑِس گَنٹَس کھَنٛڈَس یِتھ پٲٹھۍ گژھِ نہٕ واز بوزُن ییٚلہِ نہٕ دِل تہٕ دٮ۪ماغ حٲضِر آسہِ منٛزٕ آسہِ اُدَر منٛزٕ آسہِ اِدَر یِتھ پٲٹھۍ گژھِ نہٕ واز بوزُن یہِ چھُ گژھان کَلہٕ پیٚٹھۍ یہِ چھُ گژھان بیادبی گُستٲخی ما بیادبی ما کَتھ چھِ اَصٕل یِتھ پٲٹھۍ حضوٗر چھِ غزوَے خندُکَس منٛز کَنہِ ترٛوو حضوٗرو ٹاس
صحابو کر عرض چشماز وندو اسے قربان اسے فدا گسو اشاز کرو پانے ہز کھنو پانے ہز پھٹناو کینی حضور علیہ السلام فرمو کوئی نسا کیا جی اگر وچھو اجر کیا وچھو اجر تم چھنا اجر لحاظ تم جو پر زیادہ ضرورت اللہ تلچی میں اجر لحاظ تو اندھی کھوتے وان سا جوانا سے کس پیر بچائی یہ چھو نبی فرماوان اگر اجر وچھو ثواب وچھو تلچی میں تو اندھی کھوتے زیادہ اجر وچھو ثوابک ضرورت یہ کس پیر سے امنا پروائی چھن کیا اس کرہاو کہتے میں سے سری نگر اسمز یہ کس پیر سے ایک ماتری گروہ چھت یہ کیسی صاحب بروٹ کا ان تشریف تھیت یہ مس فقیرن ون پھان کر باند کیا کر پھان کر باند کہی وہی چونس یا اللہ کچھ وہی کہی وہی تی پرسی وہی امس بابا سپانی شاہی کہان وہی رن کیا کروت تیم ون امس والا بطارت بجم ایتار کہان ورین لوگن سفرس دکن تو دولن پرسوس خوشی چراتن دچی کلو چوت پیت رپی ساس دسا میں موٹ تاکی پیر کرزیم یری یتی پانا سا در بزر خبر گستا کی ماں گیسیم بیاد بی ماں ہاں سوئے کی ماتر گر اشت جادو گر اشت سیہر گر اشت مرشد ایک ناشت سوئے ایک نے مرشد اشت کی گستا کی ماں بچوز دپا حضورو فرموک اگر تو خدا سو کھوچان تیل چھو میں حق تو انہی خود زیادہ کھوچن اگر تو اجر لحاظ شوران تیرے اس میں تو انہی خود زیادہ اجر ضرورت یہ میں نبی رحمت چھ صحابن ہندو غردنو پہنے من جلدی تشریف تو خو کھر چاون یہ گو نیکی مز کیا کریں شیخ ابو الحسن چھو وضو خان اسمز کہتے ہیں وضو خان اسمز اجد سم کریا غلام سو یوری حضرت کی حض اچھنا پھلن چیز یہ خرچاو یہ دی کس مسکینس امو مکلو وضو کریت ام کر عرض حضرت وضو کریت انی ہوتے تشریف یا اصل پر خرچاو نا وضو خان مز کرو تے آلو ات کے وجہ یہ جلدی کیا اس کرو دمنا سو چاہ رہا یا چھو نیکی ہن خیال ایوان اندر یہ چھو نبر ایوان دمنا سلمی اندر پھوٹ خیال تو شو یہ ییلہ مے اندر پھوٹ خیال کمیک مے دو پیٹس کالز بہ وضو کر خبر نفس ما ڈالم یہ خیال سبحان اللہ سبحان اللہ سبحان اللہ نفس ما ڈالم یہ خیال یتھ نیکیوند خیال وات تتی گش نیکی کرے شیطان سن اکھ حمل چھ مانی شوشا یتی سوچ بنا والا پتا کرک پتا سبسا کرک کرنن دیوان شیطان چھو یعیدکم الفقر قرآن پوری میں قرآن دپن شیطان چھو چھے کھوچ نامان دپن چھو گریب گسک انہیں تایمز کا سازان شیطان دپنے ہو گریب گسک اتا تمہیں شن یون سوچ سویتی یہ چھوا میں واتنو کات اندس یہ چھو اندری یہ شیطان میں استروان دلس مز خیال بچھو اگر چھو مولوی بنیو کو ریش تھو تھا تا نکھی نہ دی کا اندری خوصنا میں تو ایمہ کس نندر یہ چھو اندری کرا حملہ یہ حدیث پور میں ساس دہن جائن تقریباً بجھ دوا کوئی پٹی نہ جوان اسی کات سمجھ فی سبیل اللہ امی سینا سمجھ نبرینا چھو یا چھو اندری یہ چھو عبداللہ بن مسعود سن روایت چھو صحیح مسلم و حدیث یہ چھو فرمان فرمو رسول رحمتو فرمو ما منکم من احد الا وقد وکل به قرینه من الجن و قرینه من الملائکہ
حضور فرمو پرت اکس انسانس چھ اک شیطان سیت اک فرشتہ سیت اک شیطان سیت اک فرشتہ سیت ہکو میں بیان انکار کرت پوز ونی قالوا واياك يا رسول الله اك تايسي تشا قال واياي فرمونا کا اسیت اللہ اسیت ولكن الله آمني علي فاسلم مگر مے کر خدا یم مدد تمس خلاف مے پر لو سکل مسلم بنو مسلمان سُہ کیٛاہ بَنیو آ تُہۍ کٔرِو تھوڑا اَلٲٹ پَہن گٔژھِو زُپَن ہُنٛد گاش وَنٛدو اَلٲٹ چُست روٗزِو سُہ کیٛاہ بَنیو فلا یعمرنی الا بخیر یوٗت عربی یِوٕ تۄہہِ تہِ سَمٕجھ فلا یعمرنی الا بخیر فرمونَکھ وۄنۍ یُس سُہ أنٛدرٕ چھُ مےٚ کَتھ وَنان سُہ تہِ چھُنہٕ وۄنۍ غلط کَتھ وَنان کیٚنٛہہ سُہ تہِ چھُ وَنان حق چیٖکا دِیو جوانا جواب یہِ چھا نیٚبٕرۍ کِنۍ أنٛدٕرۍ دِیو جواب یہِ چھا نیٚبٕرۍ کِنۍ أنٛدٕرۍ تَمے لیکھان مولانا روٗم رحمتہ اللہ علیہ دَپان یُس کُنہِ اِفیٚکٹُک کاز ایٚکٕسٹرنَل یوٗنیورسَس منٛز سانہِ ساینٹِسٹ ہوکَن عالِم ہوکَن حکیٖم ہوکَن دانا ہوکَر وہ بے وقوٗف ہے وہ جاہل ہے یُس نیٚبٕرۍ کِنۍ سانہِ کُنہِ اِفیٚکٹُک کاز کاز چھُ کِتھ پٲٹھۍ یِتھ پٲٹھۍ ٲدۍ ووٚن مےٚ فُزیل بِن عیاض رحمہ اللہ ییٚلہِ تِم کُنہِ دۄہ گُرِس ٲسۍ کھسان تشریٖف تھاوان سوارِ پٮ۪ٹھ پَتہٕ اوس گُرِس کران زیٖر یہِ پَکہِ تیز پَہن گُر اوس نہٕ مانان کیٚنٛہہ فُزیل بِن عیاض اوس فرماوان گُرِس چھُنہٕ خطا کیٚنٛہہ راتہٕ پٮ۪ٹھ چھُم کُستانۍ گۄناہ گوٚمُت گُرۍ لٲجِم نافرمٲنی کَرٕنۍ ہَتہٕ حظ مےٚ حظ وۄتھان نیٚچوٗ واپَس مےٚ دِژ حظ تٲوی شریٖف بَلاے حظ لَگے نہ حظ ووٚن مَیا أمِس نیٚچوٗ سٕنٛدِ مالیا یہِ نہ چھُنہٕ واپَس وۄتھان یہِ تُلنوتھَن ژےٚ زورٕ واپَس کیٛازِ ژٕ کَر پَننہِ زِندگی پٮ۪ٹھ غور بہٕ ما غلط وَنان تَمے سُہ تۄہہِ جوانَن وَنان أسۍ لٔگۍ ترٛیو اَندو یورٕ چھُ کشمیٖر کٮ۪ن مُسلمانن ہِنٛز حالت خستہٕ ٹھیٖک چھا یُس جوان پینٛٹ اَننہِ گژھِ جوٚم یہِ کیٛاہ وَنہِ نِظامِ مُصطفیٰ یُس بیٚنہِ ترٛایہِ ہوٹیلَس منٛز تَنہا یہِ کیٛاہ وَنہِ نِظامِ مُصطفیٰ کَتھ کٔرِو ہیٚکیٛاہ ؤنِتھ نِظامِ مُصطفیٰ بہٕ چھُسے وَنان روڈَس پٮ۪ٹھ نیٖرِتھ مہٕ کَر ژٕ جلوٗسہٕ ژٕ کَر سا کٲم ژٕ بَناو پَنُن پان نِظام لاگ ژٕ کَلہٕ پٮ۪ٹھ کھورنَٹَس تانۍ کِچنَس منٛز گَرَس منٛز محلَس منٛز مَسجِد منٛز ییٚلہِ سٲری مُسلمان بَنَن نِظامَس منٛز یِن پَتہٕ چھُے ژےٚ قۄران دَپان وَ اَنتُمُ العالَو نہ اِن کُن تُم مومِنیٖن دَپان چھُے ژےٚ چھُے نہٕ ماڈٲرٕن ہاے ٹیٚک ایٚڈوانٕس ٹیٚکنالجی ہِنٛز ضروٗرت کیٚنٛہہ ژےٚ چھُے نہٕ یہِ طاقت کیٚنٛہہ یہِ چھُے نہٕ ژےٚ طاقت ییٚلہِ ژےٚ ایٖمان آسی پۄختہٕ قبضہٕ دِمَے ژےٚ سُہ تہِ نہٕ تَلنہِ گَلہِ پٮ۪ٹھ کۄپوور تانۍ کیٚنٛہہ یہِ چھُ مَشرِق تہِ چونُے مغرِب تہِ چونُے شُمال تہِ چونُے جنوٗب مگر ژٕ وَن تہٕ میون فرمو نہ اِمام اِبنُ عطاہن رحمہ اللہ فرمول یہِ اِنسان کوتاہ بیکل أمِس ہا قۄران وَنان دَپان چھُس یہِ کینٛژھا مےٚ بَنو زٔمیٖنَس منٛز محفِل اَردِ جمیا یا بَنووُم چانہِ خٲطرٕ فرماوان اِمام اِبنُ عطا یے چھُ چانے خٲطرٕ ژٕ کَتھ پَتہٕ پَتہٕ دَوان دَپان ژٕ کوتاہ بیکل یہِ چانہِ خٲطرٕ تُہۍ چھُو چانے خٲطرٕ تہِ راے نہٕ کیٚنٛہہ ژٕ وٕچھ ژٕ کٕہٕنٛدِ خٲطرٕ چھُ ژٕ وٕچھ تی وٕچھ تہٕ ژٕ پانہٕ ژٕ کٕہٕنٛدِ خٲطرٕ چھُکھ ژٕ کٕہٕنٛدِ خٲطرٕ چھُکھ تۄہہِ چھا سَمجھ یِوان اِمام اِبنُ عبِد دُنیا سُنٛد کِتابہٕ زُہدُک چھُ مےٚ یہِ واریاہَن جایَن بیان کوٚرمُت عیٖسیٰ علیہ السلامُن وٕچھ دُنیا مگر گٲو ہٕنٛز شَکلہِ منٛز کَلہٕ تہِ وٕچھنَس پھُٹمُت لوٚٹ تہِ وٕچھنَس ژھیوٚنمُت فرمونَس ژےٚ کیٛازِ لوٚٹ ژھیوٚنمُت دوٚپُن یِم دُنیا دار پَتہٕ پَتہٕ چھِم دَوان تِمَن چھُس نہٕ اَتھِ یِوان تِمَن چھُ لاسٹَس تَمہٕے روزان
ڈیکس کیٛازِ چھِ یہِ زخم، ڈیٚکہٕ کیٛازِ چھُ یہِ پھُٹمُت؟ دوٚپنَس یِمن بَچَس پَتہٕ پَتہٕ لاران، تِم چھِم لَتلایان، تِم کیٛاہ چھِم لَتلایان، تِم چھِم لَتلایان، تِم چھِنہٕ برونٛٹھ پَکان کیٚنٛہہ. وۄنۍ چھا نیٚبٕرۍ کِنۍ أنٛدٕرۍ؟ ژٕ چھُکھ وَنان اعوذ باللہ من الشیطان الرجیم، شیطان گوٚو دوٗر، سُے اَندر تہٕ مےٚ سَمجاو دوٗر کِتھ پٲٹھۍ گوٚو. اَگر شیطان ژٔلراونہٕ آسہِ ہا یِوان تیٚلہِ ژٔلرایَس نبی تاجدار، پتہ چلا شیطان باغتا نہیں ہے، کلمہ پڑھانا پڑتا ہے، میانی جوانا طلب پرنا مرسلس بغیر شیطان کلمہ کتھ کٔرِو؟ أتھی کیٛاہ چھُ جنٛگ؟ وۄنۍ چھا أنٛدرٕ کِنہٕ نیٚبٕرۍ؟ بہٕ پَرٕ ہا سورہ آل عمرانٕچ دُہٲتِم آیت لاسٹَس منٛز، چھِ نہ زٕ ہَتھ آیتہٕ، لاسٹٕچ آیت پَرٕ ہا تہٕ بہٕ کَرٕ ہا کِتاب بنٛد، اِجازت چھا؟ مگر بہٕ کَرٕ تفسیٖر، صوٗفی تفسیٖر. تُہۍ دٔپِو یہِ حظ یہِ صوٗفی تفسیٖر، تہٕ صوٗفی تفسیٖر چھِ آمژٕ لیکھنہٕ جِنابہِ دستگیٖر سٕنٛز یۄس پانٛژن جِلدن منٛز چھِ تفسیٖر، سۄ کیاہ چھِ؟ یۄس اِمام کُشیری سٕنٛز تفسیٖر، سۄ کیاہ چھِ؟ کَتھ کٔرِو روٗحُل بیان، سۄ کیاہ چھِ؟ وۄنۍ گوٚو صوٗفیا چھِ وَنان أسۍ نہ سا چھِنہٕ ظٲہرس اِنکار کران، مگر اَتھ ظٲہرس منٛز ہسا چھُ بیٚیہِ تہِ آسان کیاہ تھانیتھ. مثلاً بہٕ چھُسو تۄہہِ سَمجاونہٕ خٲطرٕ دِوان لۄکٕٹ مِثال، یہِ نہ اَصٕل پٲٹھۍ چھُو تۄہہِ سَمجھ یِوان. حدیٖثَس منٛز آمُت، یَتھ گَرَس منٛز ہوٗن تَتھ وَسہِ نہٕ رحمت، فِرِشتہٕ آسَن نہٕ توٚت رحمت تہِ کیٚنٛہہ. صوٗفیا دوٚپ اَسہِ چھُنہٕ اِنکار، ٹھیٖک ہسا چھُ. تِمو دوٚپ مگر اَتھ ظٲہرَس چھُ بٲتِن تہِ. دوٚپُکھ گَرٕ دٔپِتھ ہسا گوٚو دِل، گَرٕ دٔپِتھ کیٛاہ گوٚو؟ تِمو دوٚپ، دوٚپُکھ ہوٗن دٔپِتھ گوٚو یہِ کیٛاہ سا ژٕ بُرٕ خیال آے تھاوَکھ، یہِ سا ژٕ بُرٕ خیال تھاوَکھ، توٚتانۍ نہ سا وَسی نہٕ اوت رحمت کیٚنٛہہ یوٚتانۍ نہٕ ہوٗن نٮ۪بر کَڑہن. یہِ چھُ کھووُر ترٛکرِ پوتُر کمزور، یہِ کیاہ چھُ؟ یہِ چھُ کھووُر پوتُر چھُ یہِ کمزور. یِمن کَریو مےٚ زارٕ پار، تِمو کٔر نہٕ کَتھ کیٚنٛہہ، کَریوکھ زارٕ پار. عذاب چھُنہ گژھان ییٚلہِ نہٕ کَتھ چھِ گژھان. پَنُن طٔریٖقہٕ چھُ آسان، پَنُن طبیعت چھُ آسان، پَنُن اکھ ذوق چھُ آسان. بہر صوٗرت، وۄنۍ چھا أنٛدٕرۍ کِنۍ نیٚبٕرۍ؟ وٕچھ قۄران کیاہ وَنان. قۄران دَپان یا ایُہا الذین آمنوا صبروا، نُس فرماوان با ایمانو صبر کٔرِو. یہِ چھِ ٲخری آیت سورہ آل عمرانٕچ. وَصابِرُوا، بوٗزِو یِتھ پٲٹھۍ ہٮ۪کہٕ نہٕ بہٕ اَتھ ترجمہٕ کٔرِتھ کیٚنٛہہ، یہِ چھُ مےٚ سَمجاوُن. بیٚیہِ کٔرِو مُصابِرہ، کیٛاہ کٔرِو؟ صبر، مُصابِرہ، وَرابِطوٗ، بیٚیہِ کٔرِو مُرابِطہ، کیٛاہ کٔرِو؟ صبر کٔژ گٔے؟ مُصابِرہ کٔژ گٔے؟ مُرابِطہ کٔژ گٔے؟ کٔژ گٔے؟ ییٚلہِ تُہۍ صبر تہِ کٔرِو، مُصابِرہ تہِ کٔرِو، مُرابِطہ تہِ کٔرِو، اَدٕ گٔژھِو کامیاب. وَن کامیٲبی کٔژ شرط چھِ وۄنۍ؟ گۄڈنیُک کیاہ؟ دوٚیِم کیاہ؟ مُصابِرہ. ترٛیِم کیاہ؟ مُرابِطہ. مُرابِطہ، مُرابِطہ. زیادٕ کَتھٕ کَرٕنۍ نہٕ بہٕ کیٚنٛہہ، بہٕ گژھٕے نہٕ اَتھ وٕنکیٚس تفسیٖرن کُن کیٚنٛہہ. ییٚلہِ اَتھ تفسیٖرَس اعتراض آسہِ کَرُن، اعتراض کَرنہٕ برونٛٹھ سوٗنٛچہِ زِ اِمام الہِنٛد، مُسنَد الہِنٛد، شیخ الشیوٗخ، دیوبَندَن ہِنٛز سَند اَپٲری کھَژان ہیوٚر، بریلوِیَن ہِنٛز سَند، اعتِقادٮ۪ن ہِنٛز سَند اَپٲری کھَژان ہیوٚر، اہل حدیثَن ہِنٛز سَند اَپٲری کھَژان ہیوٚر، جماعت اِسلٲمی سَند اَپٲری کھَژان ہیوٚر. اگر اَتھ دٔکھِس اِنکار کَرو، ییٚتہِ چھُنہٕ سورُے مَکتَبٕے فِکرَن کٲشِرۍ کِہیٖنۍ روزان. أمسٕے چھِ وَنان شاہ ولی اللہ محدث دہلوی.
Ay bak kaç samuç. Amin. Huşkale kan. Al pauzul kebir şemsiz kitab. Dapan yeli lol mecnun kısvana kanşi aşk az bront kayni. Na uçi lol mecnuni hun ışık peyi temiz panun yad. Işık peyi temiz. Samuşa yaman. Dapan tete pot yeli ölüm çu Kur'an paran ölüm çu uçan zahir mana kya çu. Yel suyup çu paran yu çu Kudayas tı emiz darmiyan ışkıç kat. Subhanallah. Temkin çun suyup at Kur'anas vücudu nebar karan ki. Yu çu surayı payte ki alhamdü ki hamza pet. Vannas ki sinas tayin soru yu Kur'an vıçan vücudas man. Subhanallah. Yusu dapan yusu sabır şu yutçu ındırı, yusu musabira şu yutçu ındırı, yusu murabita şu yutçu ındırı. Tam nazar sabırık dictionary meaning o patroz. Logu iman tayin şu sabah. Kako? Patroz. Onda bir tek sikaya hiç pırvaz paran, münçen kathay. İnşallah. Kya? Münçen kathay kat çizas. Kat çizas. Menis nu kun chizas huzur asta timan sahaban hishnavan timzan farmawan he jahannamas ch badbu timas karan it pop se ke badbu to tano sayawan am sit ch bozan walis mukammal ka samajhti ran asar diga san samajhawa acha Kut vayt. Sabır. Sabır kya go? Rukun, rukun. Kya? Rukun. Musabira, kya? Musabira. Musabira go? Det rozun. Kya rozun? Det rozun. Musabira. Murabita go agar main ladni zarurat pe to til lad pathejne khayal ut travan wol chukustain ish dil ki taktas pad magar khayal chubur ایتھی لوگ ایچ اندری جان قرآن چی دپن کامیابی خطر تری شرط گڈن کوئی یا ایہ الذین آمنوا اصبروا صبر کر رک خیال ہوتی پاتروز آبا سمجھ مچا اندری نہ بیرے خیال ہوتی رک ایتھی پاتروز جنات پر عمل کر رک ٹھیک شا یتن من ایچ یوت خیال سیت لڑک دپن چی مصابرا تکر وصابرو ڈٹت روز کیا روز پت گو مرابطہ یہ تلین تھاپ کیا یہ بار بار لڑن خطر چتھے جی سلح سامان تیار کم خطر یل چھ اندریم یہ جنگ زینک قرآن چی دپن لعلکم تفلحون یم تشرت آسنے یم شجان گدرین تس زیان اکن تیری گا سکھ تیری گا سکھ ایت کچ پٹ کرواز اختتام میرکشا یہ کاشنی فرماون گئیوس پیر رچے ماس خور دبنم پگہ وائی پنون دل بر پیر چھ مقصود آسن پیر چھ وسیل آسن واسط آسن یہ امس نبی سندس نورس تہ واسط بنن تو خدا سندس آسنس تہ واسط بنن سمجھاوا اچھا ون چھ پرارن ون یہ دل بر تو تن کیا چی کرن میرک سو دبن دبن کمر بندو زرا کلا مکمل یا رسول اللہ مسلس چون بحمد اللہ بمحمد یا رسول اللہ سبحان اللہ کمر بند گو بیلٹ زرا اس آسن تم وقت بلڈ پروف جیکٹ چھ آج تم وقت آسن ششترو زرا کس گئی تریم اس آسن مجاہدن ششترو ٹو میرک صبن دوپ کمر بند زرا تو کلاہ
Hat az Mirok Sıb yemeş mücahidesin çiğiz tre. Aşk ya ladun şu adama ad kya çok karun. Tel kya go jahade akbar. Tel kya go? Jahade akbar. Temeç patitis ladan valis mücahide sari kut bud mücahide vana. İbn Juzi lekhan zammul havas man Suleyman aleyhisselamın farmo agar akh jawan tanha ekis islami mulkas fatah kare gayfran yud kabza hatay gayfran sadray gayfran kare nakam akh islami mulk kare tanha azad farmon sin ko jawan t bahadur chu su jawan yus nafsas kare lakam Is nafsas per phata labi kat per subhanallah kya shu basam hai maje kiryo taz inshallah ha suid gashas manun inshallah ha yene gachi guman tel chuk shaitan kirno tahite pard amin tundi pas karin me te pard yen pet pe imis pannis yar sunna agar ne bayi isharte karha butrutum na yohai to gibu tamsit sari alert me pe hikmat karin im gai sari alert tan pet buzmo katte butrutuk se chakur sabar khodai jine amish mazu behai nai rut bahar bikrne mesan poshun hidayat yesse si jamaat assalam dosto kat gai variya İktidamız pırvoytes otti, asıl şu guana nişe çalın, niki kunçu doğrun, magar guana te niki şu şuruğasın dil pete, khayal pete, khayal şu tulan şeytan te nafus, şeytan aste nafsa şu çul ladun, atsir kif poç ladun, tem kadar şu kozun madde musun daman atas madde, thag sunne, sur sunne, madde gar sunne, siyare gar sunne, jadu gar sunne, sures madde hak. Asun. Sugesh marde hak? Asun. Asun. Sugesh marde hak. Thik cha? Sugo yoy marde hak. Yoy imami razi ye munmo teitran isan mazlish tafsir. Shaitanas shaitanan dupus toy ma asu yu bozne haz. Yishi hilyatul awliyas maz imam Abu Nuayman Faruq az musiz rivayet kirmuz darij. İşin mavzu mangırat rivayet. Ne. Aymık mafhum şu yeri insan maran şu marnevi şu şeytan iman mal şakli mazdi. Maj şakli mazdi. İşin mis çına bana am malgul mod zagan canas şeytan zagan imanas. Doğa işin insan variyan banavan isoy. İmam-ı Raciz bunu şeytanın kudayı çağırdığına sabah çına dönmez delir ki aşağı. Emrisimiz delil temin kırıs rad. Açı şibosuz vakıf tasindi siyres. Amik mani zanın ahli muharifat. Şeytan çağır lakıt kat. Şeyki tustar kurun kamu. Şeyki tustar. Kus. Şeyki tustar. Kamoş kurun şeyki tustar. Bu kamoş. Bilgul bu kamoş. Bunu diyor kurun ne ki? Mullahi kari kurun ekdo kamoş. Kim? Şeytan. İçer sahal, adıga sahasını broad broad. İmiz sahas pat pat sepakak, huşal yel sahas vuş salpane. İşte ne yapıyor? İmiz saat yeten AC lagavak AC şu yeten. Garam ya sardı sokotani. Yıgo at plastik as takat, ya delasmas farzı dayımaş. Pekat mı nindir? Tanık parto kuytus peyi. Toşa samujiman. Kaçı imami razende satat delil. Kaç satat delil. Satat kayna sırad. Paşona vayn. Şeyh Najmuddin Ahmed Al-Kubra Rahimahullah Osemiz Mürşid. Kubrevi silsilat salam. Kubrevi silsilas salam kez haz emirin çuna kubrevi silsilayı kodi yeti omut alamdar tıko kubrevi zanımut ko suçu kubrevi tüçüsü tem mezit tüçüsü bari kaşa samujuan imçi salasıl
branches of spirituality. Ruhaniyatik shim shak. Samujhava? Magar kachhe imam rajan yem satan sasan varkan petlesh tafsir temis kar shaitanan bolti iban. Murshid chu dur katam wuzu kara Allah pakan kur temis munkashif.